سپیس ہے، سپیس چھا رلان کِنہٕ نہ؟ کیٛازِ سپیسُک آپشن چھُ زیادٕ پہن یِوان، واریاہ بٲژ چھِ فون کران سپیس نہ سا چھِنہٕ ہٮ۪کان أسۍ رٔلِتھ کِہیٖنۍ. پتہٕ وۄنۍ کانٛہہ تۄہہِ ہے لیزر لیولہِ سۭتۍ چھِ رلان، لیزر لیولہِ تہِ یتھ چھُنہٕ کانٛہہ وٹھٕے سپیس رلانس، یہِ چھِ تمہِ بغٲر رلان. وٕچھو اپوزِٹ دیوارس سۭتۍ چھا رلان برابر کِنہٕ نہ، بیٚیہِ نہٕ اکے طرفہٕ کینٛہہ ہر طرفہٕ آسہِ. یہِ تہِ وٕچھو تُہۍ، یہِ کیُتھ ڈِزاین چھُ گوٚمُت یہِ باتھ روٗم، یہِ تہِ چھِ جانسن ٹایلٕے. یَتھ چھِ گریٖن گولڈ سُپر کوٚرمُت اَسہِ سپارلر گریٖن گولڈ، تہٕ یَتھ منٛز تہِ آسہِ یہِ چیٖز تۄہہِ یَتھ پٮ۪ٹھ باتھ روٗم سامان تھاوو. باقٕے وٕچھِو تُہۍ یَپٲرۍ، ییٚتہِ تہِ آسہِ یہِ پتام اَسہِ دیُتمُت. ییٚتہِ وٕچھِو تُہۍ زٕ کَلر، زٕ کَلر چھِ اَمہِ موٗجوٗب ییٚلہِ دروازٕ یَتھ سۭتۍ بیٚہہِ بٕلیک روزِ اَپور بٕلیکسٕے سۭتۍ، یہِ برٛاوُن روزِ نٮ۪بر برٛاونَسٕے سۭتۍ. یہِ گٔے ماربٕل سایڈ وٕچھِو تُہۍ ییٚمہِ اَنٛدٕ نٮ۪برٕ کَنۍ. وۄنۍ ہاوو بہٕ تۄہہِ کِچَن، یَتھ چھَتَس چھِ وٕنہِ فال سیٖلِنٛگ تھوڑا اَدوٗرا، یہِ چھِ کِچَن. وٕنۍ چھِ گۄڈٕ چھانہٕ کٲم گژھِ یَتھ بۄکسِنٛگ بَن گۄڈٕ، بۄکٕس بَنَن گۄڈٕ، تَمہِ پَتہٕ کَرو أسۍ ٹایل کٲم. ییٚمہِ ساتہٕ بۄکٕس بَنَن ٹایل کٲم کَرو تَمہِ ساتہٕ دِمو أسۍ تۄہہِ نوٚو اَپڈیٹ. فِلحال چھُ اَسہِ فٕلور تھوٚمُت لَگٲیِتھ، تُہۍ ہیٚکِو یہِ آرام سان وٕچھِتھ. اَتھ چھِ اَسہِ سِٹرِپ لَگومُت منٛز پانٛژھ آنٛچہِ، کاوُنٛٹَر چھِ ڈاے آنٛچہِ مےٚ تھوٚمُت اَپ کٔرِتھ. یِم پِلَر مۄکلٲے اَسہِ آز کَمپٕلیٖٹ، تھوڑا اوس یِمَن گرٛاوُٹ وغیرہ کَرُن، سُہ کوٚرُکھ آز اَسہِ کَمپٕلیٖٹ لٲگِتھ، مۄکلٲے أمۍ اَسہِ راتھ. فاینَل واتو أسۍ مین اٮ۪نٹرٛی پٮ۪ٹھ. مین اٮ۪نٹرٛی سایڈ وٕچھِو تُہۍ، یُس بہٕ وَنان چھُس بار بار وَن پیٖسٕڈ گژھِ آسُن، بیٚیہِ گژھِ یہِ آسُن لاک کٔرِتھ. اَکثر چھُس بہٕ وٕچھان تِم آسان تِم پھٮ۪سہٕ لَگایمَژٕ سایڈَس پَتہٕ کھٲلِتھ اٮ۪نٛگٕل کٔرِتھ، سُہ چھُنہٕ ٹھیٖک طٔریٖقہٕ کیٚنٛہہ. بیٚیہِ وٕچھِو کارنَل کَٹ آسان برابر لاینہِ منٛز کِنہٕ نہ. بیٚیہِ یُس بہٕ وَنان چھُس موڈلِنٛگ گژھِ کَرٕنۍ بۄن کَنٮ۪ن، پَتہٕ گژھِ لَگاوُن. موڈلِنٛگ کٔر اَسہِ بۄن کَنٮ۪ن، ییٚلہِ بۄن کَنۍ موڈلِنٛگ کَرو تیٚلہِ چھِ یَتھ بٔنۍمِس یُس پیور موڈ پھیران، یِتھ کٔنۍ پیٚٹھمیان چھِ موڈ بۄن کُن، تِتھ کٔنۍ چھِ بٔنۍمِس تہِ موڈ آسان ہیوٚر کُن. ییٚلہِ بۄن کَنۍ أسۍ موڈلِنٛگ کَرو تیٚلہِ وٕچھِ. راتھ اوس یہِ تھوڑا پِلَر اَدوٗرا، یَتھ ووٚن مےٚ تھوڑا ڈیٖڈو پیٖس، یہِ لَگوو مےٚ اٮ۪رَلڈایٹَسٕے پٮ۪ٹھ اَتھ. تہٕ یہِ تہِ وٕچھِو تُہۍ، یُس بہٕ وَنان اوس یہِ کہِ یہِ سُپَر ہاے گِلاس چھِ، یہِ تہِ چھِ فُل باڈی. یہِ چھِنہٕ میٹ تہِ چھِ فُل باڈی، یہِ تہِ چھِ فُل باڈی، سالٹ وایِٹ چھِ یہِ. باقٕے ہیٚکِو تُہۍ مَکانُک مین وٕچھِتھ آرام سان، ہیٚکِو تُہۍ مین کٲم کِژھ چھِ گٔمٕژ. وۄنۍ چھِ پِلرَن اَسہِ کھڑا پٮ۪لنِنٛگ کَرنَے. یِمَن پِلرَن گژھِ لاسٹَس فاینَلَس پٮ۪ٹھ یِتھ پٲٹھۍ فٕلور أسۍ کَمپٕلیٖٹ کَرو تَمہِ ساتہٕ گژھِ یَتھ ماربٕل پٮ۪لنِنٛگ. اَکھ گٔے لٔکرِ پٮ۪لنِنٛگ، لٔکرِ پٮ۪لنِنٛگ کہِ یَتھ کَرو أسۍ ماربٕل پٮ۪لنِنٛگ. یَتھ پٮ۪ٹھ گٔے ڈَبٕل چوک، ڈَبٕل چوکہِ پَتہٕ وٕچھو أسۍ سیٖمَٹھ موڈلِنٛگ والوا پِلرَن یا ماربٕل چہِ موڈلِنٛگ والوا کھڑا. فِلحال کٔر اَسہِ کٲم ییٖژاہ ہَن ییٚتہِ کَمپٕلیٖٹ، یوٚتام یہِ پاتھ واتھ وغیرہ دوٚسِل بوے سون ترٛایہِ، تَمہِ پَتہٕ یِمو أسۍ نَیہِ سُہ یور. باقٕے وَسلام.